اے جوانا، یُس ژےٚ راتھ سودا کوٚرُتھ، سُہ کوٚرُتھ نہٕ ژےٚ جان بِلکُل تہِ کِہیٖنۍ، بوٗزتھا؟ سۄ بٔچی ٲس نہٕ اکھ، سۄ ٲس نہٕ مجبوٗر کینٛہہ، ییٚمۍ زَن وۄٹھ دِژے آبَس۔ سۄ آیہِ لگاونہٕ تَتھ آبَس، بوٗزتھا؟ یہِ کوٚرُتھ ژےٚ سٮ۪ٹھاہ غلط، سٮ۪ٹھاہ غلط کوٚرُتھ ژےٚ تٔمِس سۭتۍ، ژےٚ کوٚرُتھ تُہُنٛد سودا۔ خٲر، وۄنۍ وٕچھو أسۍ تُہُنٛد مسلہٕ پانَے۔ سۄ ٲس اکھ نیک تہٕ شریٖف لڑکی، مگر ژےٚ کوٚرُتھ تس سۭتۍ غلط۔ اَے میانہِ خۄدایا، یہِ اوسا خواب کِنہٕ یہِ کیٛاہ اوس؟ ہاے، یہِ کُس تام شخص اوس وَنان زِ مےٚ کوٚر غلط۔ مےٚ ما باسان مےٚ کوٚر پٔزی غلط۔ آ، مےٚ باسان بہٕ گژھے باجی نِش، بہٕ پرٛژھے تس لڑکی ہُنٛد حال۔ آ، یہِ کُس اوس مےٚ خوابس منٛز آمُت؟ یہِ اوس نہٕ أتھی یِوان، بس ٲس أہٕنٛز آواز، بیٚیہِ ٲس أہٕنٛزن کھۄرن ہٕنٛدۍ نِشان، بیٚیہِ اوس نہٕ کِہیٖنۍ تہِ۔ مےٚ باسان، مےٚ ما کوٚر پٔزی غلط تس بچی سۭتۍ۔ خٲر، تِم ما لاگن تس غلط کامہِ کُنہِ۔ مےٚ باسان، بہٕ گژھٕ، بہٕ دِمے نظر تتہِ تھس، بہٕ وٕچھے سۄ چھا ٹھیٖک کِنہٕ کِہیٖنۍ۔ اگر تِمو سۄ غلط کامہِ ٲس لٲجمٕژ، بہٕ ہٮ۪کہٕ نہٕ پانس زانٛہہ تہِ پتہٕ، زانٛہہ تہِ ہٮ۪کہٕ نہٕ بہٕ پانس، مےٚ باسان، پتہٕ معٲفی دِتھ۔ مےٚ روزِ دۄہے یہِ دُکھ یتھ دِلس منٛز۔ خٲر، خٲر، مےٚ باسان، بہٕ وۄتھے جلدی، بہٕ چھلے بُتھ تہٕ بہٕ گژھے گۄڈٕ توٗرۍ۔ آ جناب، دوٚپمو یورٕ کیٛاہ؟ یورٕ کِتھ کٲٹھۍ آز صُبحٲے صُبحٲے؟ تُہۍ ہے گٔژھِو آسٕنۍ وٕنکٮ۪س بٔٹھِس پٮ۪ٹھ گاڈٕ رٹان۔ یورٕ کیٛاہ؟ مگر اکھ کتھ ونو، یۄس تۄہہِ کٲر دِژوٕ، یہِ چھِ سٮ۪ٹھاہ محنتی۔ أمۍ اَسہِ واریاہ نفع اوٚن۔ دوٚپمو صُبحٲے چھِ سۄ سُلے ؤژھمٕژ۔ تٔمۍ حظ چھَم کٔرمٕژ ژۄچہِ لاجمَژ کرنہِ۔ تَتہِ پٮ۪ٹھ حظ چھِ دُکانَس پٮ۪ٹھ سۄ وٕنہِ تہِ ژۄچہِ کٕنان، بوٗزوا؟ نفع حظ اوٚنُن واریاہ نفع۔ محنتی لڑکی چھِ، واریاہ محنتی لڑکی چھِ، بوٗزوا؟ دوٚپمَے، سودا چھِ منظوٗر، چون یُس تہِ قرضہٕ اوس، سُہ حظ کوٚرمَے مےٚ معاف، بوٗزتھا؟ سٲلِم قرضہٕ کوٚرمَے معاف، مہ ہےٚ ٹٮ۪نشن، نیر، نیر گژھ۔ گژھ کر عٲش، رٹ گاڈٕ تہٕ گُزار پنٕنۍ زندگی عٲشو آرامو سان۔ دوٚپمو حظ باجی، دوٚپمو مےٚ حظ چھُم سٮ۪ٹھاہ افسوٗس۔ بہٕ حظ ییٚلہِ آز راتس شۄنٛگُس، مےٚ حظ آم خوابس منٛز اکھ انجان نفر، تٔمۍ حظ کٔر مےٚ سۭتۍ شکایت۔ دوٚپُن حظ، یُس زن ژےٚ آز سودا کوٚرُتھ تٔمِس بٔچی ہُنٛد، سُہ کوٚرُتھ نہٕ ژےٚ جان بالکل تہِ کِہیٖنۍ۔ دوٚپُن، سۄ ٲس نیک لڑکی، سۄ ٲس پاک لڑکی۔ تٔمۍ کٔر نہٕ مجبوٗری منٛز سیوسایڈ کِہیٖنۍ، بلکہِ آے سۄ آبس ژھٕننہٕ۔ دوٚپمو، یہِ حظ گوٚو مےٚ غلط، مےٚ حظ گٔے غلطی۔ مےٚ دِیوَن حظ یہِ بچی واپس مہربٲنی کٔرِتھ۔ مہربٲنی کٔرِتھ دیٖوُن مےٚ یہِ بچی واپس۔ بہٕ حظ دِمو تۄہہِ پونٛسہٕ، بہٕ دِمو تۄہہِ پونٛسہٕ، یوٗتاہ تہِ واتان آسِوٕ تۄہہِ، بہٕ دِمو تۄہہِ سٲلِم قرضہٕ حظ وال بہٕ نکھٕ۔ آ تہٕ بیکلہٕ، دوٚپمَے ژےٚ پَیی چھے، اَکہِ لَٹہِ یُس سودا چھِ أسۍ کَران بَس۔ سُہ چھُ آسان زبان دِژمٕژ۔ سٲنِس کارَس منٛز گٔے زبان۔ زبان ہِلے تہٕ سٲلِم مۄکلیو۔ تیٚلہِ نَے سوداہٕے پَکہِ نہٕ برونٛٹھ کُن، تیٚلہِ نَے کاربارٕے پَکہِ نہٕ برونٛٹھ کُن۔ تیٚلہِ ؤنۍ زِ ہا راتھٕے۔ ادا، یہِ ہا چھی ژےٚ خواب تہٕ خیال، یِم ہا چھی ژےٚ ٲکھتی دٮ۪ماغٕکۍ فِتنہٕ، بوٗزتھا؟ یوٗت مہ سونٛچ ژٕ۔ ادٕ وَلہٕ، ییٚلہِ نہٕ کٲنٛسہِ ہُنٛد، تہٕ ژٕ تہِ کیٛاہ کَرِ ہاہَس؟ ژٕ تہِ کیٛاہ کَرِ ہاہَس گَرِ؟ وَلہٕ، وۄنۍ پالَن بہٕ پانَے، مہ ہےٚ ٹٮ۪نشن۔ مے توتہِ ییٚتہِ تھَس کامہِ مدتٕے چھِ دِوان۔ ادٕ بہٕ دِمَس دۄن وقتَن ہُنٛد کھٮ۪ن، شامَن دِمَس شۄنٛگنَس خٲطرٕ جاے۔ بیٚیہِ کیٛاہ چھُس ضوٚرَتھ وَن تَم۔ اَدٕ ژٕ چھُکھ پریشٲنی ہیٚژمٕژ بٔلۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ۔ ژٕ کیٛاہ کَرِ ہَس تَتھ گَرَس منٛز؟ ژٕ نَے پانَس واتان، ژَے أمۍ زارَن کوٚرُکھ خار۔ بوزتھا؟ واے میانہِ خۄدایا، یہِ کیٛاہ کوٚر مےٚ أمِس بٔچی ہٕنٛزِ زندگی سۭتۍ؟ پننہِ زندگی اوسُس گۄڈٕ پٮ۪ٹھَے بہٕ زار گِنٛدان۔ پنٕنۍ زندگی، پراپرٹی سٲلِم ٲس مےٚ لگٲومٕژ داوس پٮ۪ٹھ۔ مگر آز پنُن قرضہٕ نکھٕ والنہٕ خٲطرٕ لگٲو مےٚ یہِ بٔچی تہِ، یہِ بٔچی تہِ لگٲوٕم داوس پٮ۪ٹھ۔ میانہِ خۄدا صٲبا، مےٚ دیٖزِ معٲفی۔ مےٚ گوٚم احساس، ییٚلہِ سُہ مےٚ نفر خوابس منٛز آو۔ أزکی بعد کرٕ نہٕ بہٕ یِم غلط کامہِ بالکل تہِ کِہیٖنۍ۔ آز پیوٚو مےٚ أکِس معصوٗم بٔچی ہُنٛد جان دیُن، مگر میانہِ خۄدا صٲبا، وۄنۍ ہٮ۪کن نہٕ بہٕ سۄ واپس أنِتھ کِہیٖنۍ۔ وۄنۍ کٔرۍزٮ۪س پننُے چارٕ، وۄنۍ چھے سۄ ژےٚ حوالہٕ، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ کٔرِتھ، بہٕ چھُس مجبوٗر۔ ییٚمِس مےٚ سۄ دِژ، سُہ حظ چھُ واریاہ خطرناک، تٔمِس دارہا پونٛسہٕ کَرٕ کیٛاہ؟ میانہِ خۄدا صٲبا، وۄنۍ پٔشرٲومَے سٲلِم ژےٚ۔ نیک لڑکی چھِ، شریٖف لڑکی چھِ، سۄ چھِ بٕتھِ تَلَے باسان معصوٗم۔ میانہِ خۄدا صٲبا، مےٚ ٲسٕم غلط فہمی، غلط فہمی ٲسٕم زِ تٔمۍ آسٮ۪م کٔرمٕژ سیوسایڈ۔ مگر مےٚ چلیوم پتہ زِ تٔمۍ چھَنہٕ سیوسایڈ کٔرمٕژ بالکل تہِ کِہیٖنۍ، بلکہِ چھِ آمٕژ تٔمِس پٮ۪ٹھ ظُلم تہٕ جبر کرنہٕ۔ سۄ چھِ آمٕژ آبس لگاونہٕ، نالس چھِ آمٕژ لگاونہٕ۔ میانہِ خۄدا صٲبا، وۄنۍ کٔرۍزٮ۪س پننُے رحم، پننِسٕے سایس تل تھٲیزٮ۪ن۔ تٔمۍ چھُ بچپن پٮ۪ٹھَے ظُلم وُچھمُت۔ دوٚپمَے ہسا، دوٚپمَے ہسا، مےٚ ہسا ژھٲنٛڈٕم، مےٚ ہسا ژھٲنٛڈٕم سۄ سایما جان سٲرسٕے، مگر سۄ نہ حظ چھَنہٕ نٔنی بالکل تہِ کِہیٖنۍ۔ بہٕ کَتہِ حظ ژھانٛڈَن وۄنۍ سۄ پَنٕنۍ سایما جان؟ سۄ حظ چھِ مےٚ بیٚنہِ ہٕنٛز کوٗر۔ یَنہٕ پٮ۪ٹھ یہِ سۄ مےٚ پَنٕنۍ بیٚنہِ دِژٕم یَتھ گَرَس منٛز، سۄ حظ گُزرے۔ تَمہِ پَتہٕ تُہُنٛد خانٛدار۔ مگر آز سۄ سایما جان تہِ۔ پَیی چھَنہٕ یِموٕے بٲژو دۄیو ما کوٚرُس وَر۔ خٲر، خۄدا چھُ بہتر زانان۔ مگر تۄہہِ کیٛاہ چھُو باسان بوبا؟ تۄہہِ کیٛاہ چھُو باسان؟ تُہۍ ہے ییٚتھۍ گَرَس منٛز ٲسوٕ روزان۔ ناو دوٚپمَے بہٕ کیٛاہ وَنَے ژےٚ؟ گوٚبرا، ژٕ چھُکھ مےٚ پَنُن اولاد۔ بہٕ کیٛاہ وَنَے ژےٚ، سایما جان ٲسٕن بہٕ پَنٕنۍ کوٗر زانان، پَنٕنۍ کوٗر۔ مگر مےٚ نہ اوس لَگیو برداش گژھان بالکل تہِ کِہیٖنۍ۔ ژےٚ کیٛاہ وَنَے بہٕ، تٔمِس پٮ۪ٹھ کَم کَم سِتَم ٲسۍ یِوان کرنہٕ۔ اَتو راتَس ٲسِس تھاوان شِنَس منٛز، نیٚبرٕ کَنۍ ٲسِس تھاوان نیٚبرٕ کَنۍ شِنَس منٛز۔ زانٛہہ ٲسِس نہٕ سیوٚد دِوان بَتہٕ پھوٚل کھٮ۪نہٕ، مٲلِس سۭتۍ ٲسِس نہٕ دِوان مِلنہٕ۔ بوزتا، ہتو تٔمِس آو تِم ظُلم تہٕ جبر آے کرنہٕ یَتھ گَرَس منٛز۔ مگر وَنَکھ تہِ کَمَن ژٕ؟ مےٚ باسان، أمِس تہِ ما مٲلِس تہِ ما کوٚڑُس یِموٕے دۄیو بٲژو وَر۔ دولتٕچ لالچ چھکھ نہ گٔمٕژ أچھن کھٔسِتھ۔ ژٕ وٕچھ، آز کم پروگرام چھِ آسان کران یتھ گرس منٛز دۄہے۔ دوٚپمَے بوبے، وۄنۍ اوس سٲلِم سہل۔ مےٚ ہے ژھٲرٕم سٲرسٕے سایما جان، مگر سۄ نَے مِلیٚیَم بالکل تہِ کُنے جایہِ۔ بہٕ ہے گوٚوُس سٲلِم گامو شہر۔ خٲر کَتہِ چھےٚ سۄ، مےٚ چھَم نہٕ پَیی۔ وۄنۍ گوٚژھُس اللہ تعالیٰ پننُے رحم کرُن۔ مےٚ ہے باسان، سۄ ما چھِ تیٚلہِ تٔتھۍ تالابس تل گٔمٕژ، سۄ ما چھِ تیٚلہِ گُزریمژٕے۔ ہا، سۄ ہے آسہِ نتہٕ گاڈو کھیٚمٕژ، تہٕ نتہٕ ہے آسہِ سۄ لیٚمبہِ منٛز گٔمٕژ پھٔسِتھ۔ اہنہِ، وٕچھان چھکھ نا، کۭتیٛاہ واقعہ گٔے یِتھ کٲٹھۍ۔ کۭتیٛاہو دِژ وۄٹھ تہٕ تِم آے نہٕ تورٕ کھٔسِتھ واپس کِہیٖنۍ تہِ۔ خٲر، اللہ تعالیٰ ہے چھُ بہتر زانان زِ تٔمِس سایما جانس سۭتۍ کیٛاہ سپدیو۔ وَلَے وۄنۍ أسۍ تہِ ہے ہٮ۪کو دُعا کٔرِتھ۔ اگر ہے گُزریمٕژ ٲس، تیٚلہِ ہے کَرٮ۪س اللہ تعالیٰ مغفرت۔ اگر ہے ییٚتہِ ٲسٕس، تیٚلہِ ہے کَرٮ۪س حفاظت، رٲچھ ہے کَرٮ۪س رٲچھ۔ ہتو میانہِ گوٚبرا، دوٚپمَے آو ژےٚ چھے، بہٕ ہو چھَس راتس دُعا آسان تٔمِس کران۔ تہجدس منٛز چھَس وۄتھان تہٕ دُعا چھَسس کران۔ فجر نٮ۪ماز چھَس پران تہٕ دُعا کران۔ یۄس تہِ نٮ۪ماز ییٚمہِ ساتہٕ تہِ یاد پیٚیَم، دُعا چھَسس کران۔ ہتو میون دِل کتیو کرِ برداش؟ مےٚ تہِ ہاو گُزریوم پنُن بچپن یِتھے کٲٹھۍ، بوزتھا؟ مگر سُہ ہاو چھُ معصوٗم بچہِ، تٔمۍ ہاو وُچھ لۄکٹہِ پٮ۪ٹھے ستم۔ خٲر، اللہ تعالیٰ کٔرنس وۄنۍ مغفرت، اللہ تعالیٰ کٔرنس حفاظت۔ ییٚتہِ تہِ آسہِ، تتہِ تہِ آسہِ، اللہ تعالیٰ کٔرنس حفاظت۔ دۄہے کرہس دُعا۔ وۄنۍ حظ چھُ، وۄنۍ حظ گٔے پاگل، وۄنۍ حظ چھُنہٕ فِکرِ تران زِ کرو کیٛاہ۔ ہاں، وۄنۍ کیٛاہ کرو؟ السلام علیکم ورحمۃ اللہ۔ اَسہِ چھُ اُمید زِ تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ تہٕ اَصٕل پٲٹھۍ۔ بیٚیہِ آسِوٕ تۄہہِ یہِ سون ڈرامہ یتیٖم کوٗر سایما جانٕنۍ سٹوری واریاہ زیادٕ پسنٛد آمٕژ۔ مگر اَسہِ چھُ تۄہہِ سۭتۍ اکھ گُزٲرِش۔ اَسہِ حظ کھوٗج بیٛاکھ اکھ چینل، یتھ پٮ۪ٹھ زن أسۍ ہندی کارٹوٗن، اردو کارٹوٗن، اردو سٹوریز، بچن خٲطرٕ سٹوریز چھِ اپلوڈ کران۔ دۄہے دۄہے آسہِ تتھ اکھ اکھ ویڈیو کھسان، مگر اسہِ چھُ تُہُنٛد سپورٹ وٕنکیٚس ضوٚرتھ۔ سۄ تہِ چھِ ییٚتھۍ چینلہِ ہٕنٛدِس ناوس پٮ۪ٹھ، بس تتھ چھُ ناو میگنیٹ کِڈٹونز ہندی تہٕ اردو۔ بوزوا، لِنک تھاوو أسۍ ڈسکرپشنس منٛز۔ بوزوا، یا تہِ ہاوو أسۍ سکریٖن شاٹ لاسٹس، تُہۍ گٔژھِو۔ بیٚیہِ چھِ اَسہِ کمیونٹی باکسس منٛز تہِ تِم شیئر کٔرمٕژ تِم لِنکہٕ۔ سۄ چینل کٔرِو سبسکرایب، تتھ پٮ۪ٹھ دِیِو سپورٹ۔ اگر تُہۍ سپورٹ دِیِو تہٕ أسۍ پکناوو سٹوری تہِ برونٛٹھ کُن تہٕ تِم ویڈیو تہِ۔